کیمِکل کنٹرول کران چھُ، تَتھ سسٹمس چھِ وَنان اینڈوکرین سسٹم۔ چھا ٹھیٖک؟ تہٕ اینڈوکرین سسٹم سٹڈی کرُن، تَتھ چھِ وَنان اینڈوکرینالجی۔ وُچھ نا اَسہِ اوترٕ؟ تہٕ یِم سبسٹینسز یِم ریلیز کران چھِ، یِم کیمِکلز یِم ریلیز کران چھِ، تِمن چھِ وَنان ہارمونز۔ کیٛاہ چھِ وَنان؟ اس لیے اَسہِ چھُ وُچھُن، یُس یہِ کیمِکل کنٹرول سانٮ۪ن جسمس منٛز گژھان چھُ، خاص کر وۄنۍ اِنسانَس منٛز۔ اَسہِ ما چھُ سارنٕے اینِملَن ہُنٛد کَتھ، اَسہِ چھُ پَرُن کٕمَن ہُنٛد؟ اِنسانَن ہُنٛد۔ اِنسانَس منٛز چھِ آسان گلینڈس۔ کیٛازِ، کیٛاہ دٔلیٖل گٔیو؟ وۄتھِو تُہۍ، وۄتھِو تُہۍ۔ ٹھیٖک چھُ، تھٲیِو وۄنۍ دیان یُکُن۔ تہٕ یِم یِم آرگنز اَسہِ چھِ، یِم اَسہِ ریلیز کران چھِ ہارمونز، دیان تھٲیِو سٲری مےٚ کُن، یِمن چھِ وَنان گلینڈس۔ کیٛاہ چھِ وَنان؟ گلینڈس چھِ آسان اصلی دۄن قٕسمَن ہٕنٛدۍ۔ کٔژَن قٕسمَن ہٕنٛدۍ؟ دیان تھٲیِو سٲری مےٚ کُن۔ أکِس چھِ وَنان اینڈوکرین گلینڈس، اینڈوکرین گلینڈس، تہٕ بیٚکِس چھِ وَنان ایکزوکرین گلینڈس، ایکزو۔ ہے، دیان تھٲیِو مےٚ کُن، ووٚن نا مےٚ؟ اینڈوکرین گلینڈس تہٕ ایکزوکرین گلینڈس۔ یہِ کَتھ پٮ۪ٹھ چھِ ڈِفرنس؟ اینڈوکرین گلینڈس گٔے تِم گلینڈس یِمن منٛز نہٕ ٹیوب یا ڈکٹ چھُ آسان۔ مثلاً اگر یہِ گلینڈ چھُ، دیان تھٲیِو سٲری مےٚ کُن، بہٕ بَناوٕ گلینڈ اکھ۔ أکیٛاہ یہِ۔ اَتھ چھِ وَنان پینکریاس۔ کیٛاہ چھِ وَنان؟ PANCREAS۔ Pancreas گوٚو لبلب۔ یَتھ منٛز اِنسُلِن تہٕ گلوکاگان چھِ نیران۔ وُچھ نا اَسہِ اوترٕ؟ اِنسُلِن سۭتۍ چھُ گژھان گلوکوز کنورٹ اِنٹو گلایکوجن۔ تہٕ گلوکاگان سۭتۍ چھُ گلایکوجن گژھان واپس کنورٹ اِنٹو گلوکوز۔ وُچھ نا اَسہِ اوترٕ یہِ کَتھ؟ یہِ کوٚر اَسہِ ڈایجسٹِو سسٹمس منٛز۔ کوٚر نا ڈایجسٹِو سسٹم وِزِ اَسہِ یہِ گلینڈ؟ مگر یُس یہِ پینکریاس چھُ، اَتھ چھِ زٕ حِصہٕ آسان۔ دیان تھٲیزیو سٲری مےٚ۔ اَتھ کٔژ حِصہٕ چھِ آسان؟ زٕ۔ اَکھ پارٹ چھُ آسان اَتھ اینڈوکرین، بیٛاکھ پارٹ چھُ اَتھ آسان ایکزوکرین۔ یہِ دیان تھٲیزیو سٲری مےٚ۔ یَتھ منٛز چھِ دۄن قٕسمَن ہٕنٛز سیل آسان۔ کٔژَن قٕسمَن ہٕنٛز؟ دۄن قٕسمَن ہٕنٛز۔ اَکہِ قٕسمٕچ سیل چھےٚ تِمہٕ یِم پروڈیوس کران چھِ جوٗس، تَتھ چھِ وَنان پینکریٹِک جوٗس، یُس اَسہِ ڈایجیشن وِزِ وُچھ، یُس ڈایجیشن کرنَس منٛز مدد کران چھُ۔ سُہ چھُ أمِس نٮ۪بر نیران أکیٛاہ ییٚمہِ ٹیوٗبہٕ مٔنٛزۍ، أکیٛاہ ییٚمہِ، اَتھ چھِ وَنان ڈکٹ، کیٛاہ وَنان؟ اَمہِ کِنۍ یُس سُہ پارٹ چھُ اَتھ، تَتھ چھِ وَنان ایکزوکرین گلینڈ۔ أمۍ تہِ کوٚر نا جوٗس سِکریٖٹ، مگر کَمہِ تھرٛوٗ ترٛووُن نٮ۪بر؟ ییٚمہِ ٹیوٗبہٕ تھرٛوٗ۔ تِم گلینڈس یِم وۄنۍ پنٕنۍ سِکریٖشن نٮ۪بر ترٛاوان چھِ اَمہِ ٹیوٗبہٕ تھرٛوٗ، تِمن چھِ وَنان ایکزوکرین۔ کیٛاہ وَنان؟ ایکزوکرین۔ سُہ گوٚو ییٚکیٛاہ بۄنہِ۔ لِور چھُ، لِورن تہِ کوٚر نا اوترٕ جوٗس پروڈیوس؟ مگر راتھ پٮ۪ٹھ ووٚن نا مےٚ تُہۍ یہِ گلینڈن منٛز۔ نہ، کیٛازِ؟ سُہ تہِ چھُ پننہِ ٹیوٗبہٕ ذٔریعہٕ ترٛاوان سُہ گال بلیڈرس منٛز۔ وُچھ نا اوترٕ ییٚتہِ اَسہِ نیوٗٹرِشن پٔر، اَسہِ کیٛاہ ووٚن؟ لِور چھُ سِکریٖٹ کران بایِل جوٗس، مگر سُہ کَتہِ چھُ سٹور کران؟ گال بلیڈرس منٛز۔ مگر مےٚ ووٚن تَمہِ ساتہٕ تہِ، یہِ چھُ یہِ نٮ۪بر ترٛاوان تھرٛوٗ اے ڈکٹ، یعنی اَتھ چھُ یِہوٚے ٹیوٗب ہیوٗ ترٛٲوِتھ برابر گال بلیڈرس تام، یَتھ منٛز سُہ پَتہٕ سُہ جمع گژھان چھُ۔ تَتہِ پٮ۪ٹھ چھُ سُہ پَتہٕ نٮ۪بر نیران بیٚکہِ ٹیوٗبہٕ ذٔریعہٕ، واتان چھُ ڈیوڈِنَمَس نِش، گژھان چھُ تَمہِ سۭتۍ ڈایجیشن۔ تۄہہِ توٚرا فِکرِ؟ اَتٮ۪ن اوس نا ڈکٹ، ٹیوٗب۔ یِتھٮ۪ن گلینڈن یِمن ٹیوٗب آسان چھُ یا ڈکٹ، تِمن چھِ وَنان ایکزوکرین گلینڈز۔ کیٛاہ چھِ وَنان؟ ایکزوکرین گلینڈ۔ وۄنۍ کُس کُس چھُ تَتھ منٛز ایگزامپل؟ اَکھ چھُ پینکریاس، اوٚڑ، بیٚیہِ چھُ لِور۔ توٚرا فِکرِ؟ لِور تہٕ بیٚیہِ کیٛاہ چھُ؟ پینکریاس۔ یِم گٔے ایکزوکرین گلینڈز۔ پینکریاس منٛز یُس جوٗس ییٚمہِ ٹیوٗبہٕ مٔنٛزۍ نیران چھُ، تَتھ چھِ وَنان پینکریٹِک جوٗس۔ کیٛاہ چھِس وَنان؟ پینکریٹِک جوٗس۔ تَتھ منٛز چھِ آسان ڈایجسٹِو اینزایمز، یِم اَسہِ ڈایجیشن کرنَس منٛز مدد کران چھِ۔ مگر منٛزس بنٲے مےٚ اَتھ الگ الگ قٕسمٕچ سیل، أکیٛاہ یِم ٹرٛینگل ہی ترٛٲے۔ توٚرا فِکرِ؟ یِمن ٹرٛینگلن چھِ وَنان آیلیٹس آف لینگر ہنس۔ کیٛاہ وَنان؟ آیلیٹس آف لینگر ہنس۔ یِم کیٛاہ کران چھِ کٲم؟ ISLETS، آیلیٹس آف LANGERHANS۔ یِم چھِنہٕ پنٕنۍ سِکریشن ییٚمہِ ٹیوٗبہٕ مٔنٛزۍ ترٛاوان نٮ۪بر۔ دیان تھٲیِو مےٚ کُن۔ یِم کیٛاہ کران چھِ کٲم، یۄس یِمن پنٕنۍ سِکریشن آسان چھِ، سۄ چھِ یِم سیوٚدُے ترٛاوان خوٗنس منٛز نٮ۪بر۔ وۄنۍ تِتھۍ گلینڈس یِم سیوٚدُے چھِ پنٕنۍ سِکریشن ژھٕنان خوٗنس منٛز، تِمن چھِ وَنان اینڈوکرین گلینڈس۔ یِم اَسہِ وۄنۍ سٲری اکثر گلینڈس پرٕنۍ چھِ، تِم چھِ سٲری اینڈوکرین، یعنی تِمن چھُنہٕ ٹیوٗب، تِم چھِ سٲری ٹیوٗب روٚستُے۔ کَمہِ روٚستُے؟ یِتھ پٲٹھۍ تُہۍ چھِو ٹیوٗب لایٹو روٚستُے۔ مطلب گوٚو، تۄہہِ ما چھُو پٮ۪ٹھِم پورٕے کٲم کران؟ اچھا، تھٲیِو دیان مےٚ کُن۔ سر، اگر ژےٚ پتہٕ نہ چھُ اوترٕ، اگر اَسہِ دٮ۪ماغس دی فون سِگنل، سُہ کَپٲرۍ چلہِ؟ آ، شاباش۔ ژےٚ اوسُے سُہ یاد؟ ژٕ کَپٲرۍ ژَلَکھ پَتہٕ؟ دور چھےٚ تُلٕنۍ تَمہِ ساتہٕ، چھےٚ نا؟ وارٕ وارٕ پَکُن۔ آ، نہ، تَمہِ ساتہٕ چھِ دور تُلٕنۍ، تیٚلہِ ہیٚیہِ نا ہوٗن ژوٚپ۔ چھا ٹھیٖک؟ دھیان تھٲیِو مےٚ کُن سٲری۔ یعنی وۄنۍ تِم گلینڈز یِمن یہِ ٹیوٗب یا ڈکٹ آسان چھِ، تِمن کیٛاہ وَنان چھِ؟ ایکزوکرین گلینڈز۔ یِمن نہٕ یہِ آسان چھُ کِہیٖنۍ، تِم چھِ پَنٕنۍ سِکریشن ترٛاوان سیوٚدُے خوٗنَس منٛز، کیٛازِ تِمن چھُنہ خوٗن یِوان تَپٲرۍ سپلاے کرنہٕ خٲطرٕ غذا تہٕ آکسیجن۔ یِم چھِ پَنٕنۍ سِکریشن ترٛاوان سیوٚدُے خوٗنَس منٛز، تِمن چھِ وَنان اینڈوکرین گلینڈز۔ یِمے سٲنۍ اکثر گلینڈز جسمس منٛز چھِ، تِم چھِ اینڈوکرین۔ کیٛاہ چھِ؟ اس لیے چھِ وۄنۍ اَسہِ سٲری تیٚلہِ پَرٕنۍ کٕم؟ Endocrine glands. یِم اَسہِ سٲرسٕے جسمس منٛز ہارمونل کنٹرول یا کیمِکل کنٹرول کران چھِ۔ یِمو منٛز چھُ وۄنۍ گۄڈٕنیُک اَسہِ، یَتھ مےٚ اوترٕ تہِ ووٚنمو، ہایپوتھیلمس۔ ہایپوتھیلمس یُس اصلی چھُ، یہِ چھُنہٕ گلینڈ کِہیٖنۍ، مگر یہِ چھُ گلینڈیولر فنکشن کران۔ تہِ کیٛاہ مطلب گوٚو؟ یہِ چھُ ہارمونل سِکریشن کران، یہِ چھُ کیمِکل سِکریٹ کران۔ اصلی چھُ یہِ دٮ۪ماغُک حصہٕ، یُس اَسہِ اوترٕ پوٚر۔ یہِ چھُ ڈاینکیفالانُک ترٛیٚیِم حصہٕ۔ ڈاینکیفالانس چھِ ترٛےٚ حصہٕ، ایپیتھیلمس، تھیلمس تہٕ ہایپوتھیلمس۔ ہایپوتھیلمس چھُ کران کٲم، یہِ چھُ کم سے کم 10، 12 قٕسمٕکۍ ہارمونز ریلیز کران۔ کٔژ قٕسمٕکۍ؟ 10 پٮ۪ٹھ 12 قٕسمن ہٕنٛدۍ ہارمونز چھِ یہِ ریلیز کران۔ تِم کوٚت چھِ گژھان؟ دھیان تھٲیِو سٲری مےٚ کُن۔ اتھ ہایپوتھیلمسس چھِ آسان تلہٕ کنہِ نیورو سِکریٹری سیلز۔ کیٛاہ چھکھ آسان؟ نیورو سِکریٹری سیلز۔ نیورو سِکریٹری سیلز مطلب گوٚو، یِم چھِ نٔروَس سیلٕے آسان اَتھ، کیٛازِ یہِ چھُنہ دٮ۪ماغُک، یہِ چھُ نٔروَس ٹِشوُک حصہٕ، مگر تِم چھِ کینٛہہ سِکریشنز ترٛاوان۔ باقٕے عام نٔروَس سیل چھَنہٕ سِکریشن ترٛاوان، مگر یہِ چھِ سِکریشن ترٛاوان، کیمِکل سِکریشن۔ یعنی یہِ چھُ کیمِکلی تہِ ساوُنٛڈ ایکٹِو، بیٚیہِ چھُ الیکٹرکلی تہِ ساوُنٛڈ، ہورٕ چھُ الیکٹرکل سِگنل تہِ ہٮ۪کان پہچٲنِتھ تہٕ پرزنٲوِتھ۔ اس لیے کیٛاہ کران چھِ یہِ کٲم، یِم کیمِکلز نٮ۪بر کُن ترٛاوان چھِ، تِم چھِ گژھان پِچوٗٹری گلینڈس نِش۔ یِہوٚے چھُ دِوان ڈایریکشن پِچوٗٹری گلینڈس، ژےٚ کَمہِ کَمہِ قٕسمُک ہارمون چھُ ریلیز کرُن۔ یُس پِچوٗٹری گلینڈ چھُ، دھیان تھٲیزیو سٲری مےٚ کُن، تَتھ چھِ ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ ترٛےٚ۔ اس لیے یِم ییٚمِکۍ ہارمون چھِ یا یِم ییٚمِکۍ کیمِکلز چھِ، تِم چھِ پِچوٗٹری گلینڈ کٮ۪ن الگ الگ حصن نِش گژھان، کرناوان تٔمِس ایکٹِویٹ۔ کیٛاہ کرنہٕ خٲطرٕ؟ پنٕنۍ کٲم کرنہٕ خٲطرٕ۔ مےٚ ووٚن، یہِ کٔژَن قٕسمَن ہٕنٛدۍ ریلیز چھِ کران؟ کم سے کم 10، 12 قٕسمَن ہٕنٛدۍ۔ تَمِکۍ أڑۍ ٲٹھ، 10 قٕسم چھِ گژھان پِچوٗٹری گلینڈ کِس أکِس حصس، بیٚیہِ اکھ زٕ قٕسم چھِ گژھان پِچوٗٹری گلینڈ کِس مٔنٛزمِس حصس۔ تٔمِس چھِ وَنان، ژٕ ترٛاو سا ہارمون، ژٕ کرناو سا گروتھ یا ژٕ کرناو سا کانٛہہ تہِ کٲم کنٹرول۔ مطلب گوٚو، اوور آل ریموٹ کنٹرول کَس اَتھِ چھُ تیٚلہِ؟ ہایپوتھیلمس۔ أتھی چھُ کنیکشن گژھان between nervous control and chemical control۔ کیٛازِ کیمِکل کنٹرول تہِ گژھِ نہٕ ہنٛگتہٕ منٛگے گژھُن، تَتھ پٮ۪ٹھ تہِ گژھِ نہٕ کانٛہہ کنٹرول روزُن، سُہ چھُ روزان تَتھ دٮ۪ماغُک کنٹرول تھرٛوٗ ہایپوتھیلمس۔ یعنی ہایپوتھیلمس چھُ ہورٕ دٮ۪ماغس منٛز سوٗنٛچِتھ سمجھِتھ انسٹرکشن رٹان، پتہٕ سُہ پاس آن کران chemically to the pituitary gland۔ پتہٕ چھُ پِچوٗٹری گلینڈ باقین گلینڈن دِوان انسٹرکشن، تۄہہِ کِتھ پٲٹھۍ چھو کٲم کرٕنۍ۔ اَمہِ چھُ پِچوٗٹری گلینڈس دوٚیِم ناو وَنان ماسٹر گلینڈ۔ کیٛاہ چھِ وَنان؟ Master gland. یہِ توٚرا فِکرِ؟ اصلی اگر وَنو ماسٹر گلینڈ کَتھ گژھِ وَنٕنۍ؟ کٔمِس گژھِ وَنٕنۍ؟ کیٛازِ؟ اصلی کُس ماسٹر؟ یہِ۔ مگر یہِ کَمیُک پارٹ چھُ؟ برینُک۔ اَمہِ چھِنہٕ أمِس پوٗرٕ پٲٹھۍ برین، یہِ گلینڈ کران کنسِڈر، مگر یہِ چھُ یہِ اصلی انسٹرکشن پاس کُس کران؟ یِہوٚے۔ وۄنۍ چھُ اَمہِ کِنۍ یوٗزڈ ٹُو وننہٕ آمُت پِچوٗٹری گلینڈس ماسٹر گلینڈ، اَمہِ کِنۍ چھِ تٔتھۍ وَنان ماسٹر گلینڈ۔ کیٛازِ باقٕے سارنٕے اکثر گلینڈن چھُ کنٹرول کُس کران پتہٕ؟ Pituitary gland. یہِ گوٚوا کلیئر؟ یعنی وۄنۍ کٔژ تقریباً چھُ، بہٕ وَنہٕ کینٛہہ مثال، یہِ چھُ کینٛہہ گروتھ ہارمون کران ریلیز، کینٛہہ فیکٹرز کران ریلیز۔ اکھ قٕسمُک فیکٹر ییٚلہِ ریلیز کران چھُ، سُہ چھُ گژھان پِچوٗٹری گلینڈس نِش۔ سُہ چھُ اِن ٹرن بیٛاکھ گروتھ ریگولیٹنگ ہارمون ترٛاوان، GRH، growth regulating hormone. ییٚلہِ سُہ نیران چھُ، سُہ چھُ گژھان تھایرایِڈ گلینڈس نِش، تَتہِ چھُ نیران تھایراکسِن۔ یوٗتاہ پتہٕ تھایراکسِن نیرِ، تَمہِ مُطٲبِق گژھِ جسمس گروتھ۔ یعنی کیٛاہ چھِ یِم؟ یِم چھِ کنیکٹڈ، انٹر کنیکٹڈ اکھ أکِس سۭتۍ۔ ڈایریکٹ خۄد مۄختیٲری چھَنہٕ ہر کُنہِ گلینڈس، نہ، تِم چھِ under the control of hypothalamus یا under the control of pituitary gland۔ فِکرِ توٚروا؟ یا یِتھَے پٲٹھۍ چھِ باقٕے کینٛہہ hormone, FSH، follicle stimulating hormone، تِمن ہُنٛد پرِکرسر تہِ چھُ یِوان ییٚتہِ پٮ۪ٹھ، دٮ۪ماغ پٮ۪ٹھ۔ یعنی دٮ۪ماغ چھُ دِوان گۄڈٕ انسٹرکشن، اَکہِ قٕسمُک کیمِکل ترٛاوان، سُہ چھُ گژھان پِچوٗٹری گلینڈس نِش، سُہ چھُ کران release follicle stimulating hormone. Follicle stimulating hormone کیٛاہ چھُ کرناوان؟ سُہ چھُ فیٖمیلَن منٛز کرناوان میچورٹی۔ تہٕ رَٹھ فِکرِ، بیٚیہِ کرناوان پیٖریاڈِکل اووُلیشن، یعنی کینٛہہ ٹایمہٕ پتہٕ اوویوٗل گژھان ریلیٖز، تَمہِ پتہٕ گژھان سُہ ڈِکریٖز، پتہٕ بیٚیہِ ٹایمہٕ بیٚیہِ گژھان ریلیٖز، تِہنٛز میچُریشن گوٚو فالیکل سٹِمُلیٹنگ ہارمون۔ یا یِتھے پٲٹھۍ چھُ ACTH، ایڈرینوکارٹِکوٹراپِک ہارمون، ACTH، ایڈرینوکارٹِکوٹراپِک ہارمون۔ یہِ چھُ نیران کَمہِ پٮ۪ٹھٕ؟ پِچوٗٹری گلینڈ پٮ۪ٹھ۔ مگر نیرِ تیٚلہِ، ییٚلہِ گۄڈٕ تٔمِس یہِ ترٛایہِ پَنُن پرٛکرسر، یہِ دَپہِ أمِس ACTH ترٛاو سا یَلہٕ پِچوٗٹری گلینڈَس۔ یہِ گوٚو سُے ہارمون، یُس پَتہٕ گژھان چھُ ایڈرینل گلینڈَس نِش۔ سُہ چھُ پَتہٕ ریلیٖز کران ایڈرینل ہارمون، ایڈرینیلِن تہٕ نار ایڈرینیلِن۔ أمِس چھُ أمِس ہارمونَس ناو ایڈرینل کارٹِکوٹراپِک ہارمون، ACTH۔ یہِ کَمہِ پٮ۪ٹھ یِوان؟ Pituitary gland. یعنی ایڈرینل گلینڈٕچ یۄس اوترٕ سُچویشن اَسہِ وٕچھ، کھوژنہٕ وِزِ یۄس گژھان چھےٚ، سۄ کَتھ کنٹرولَس تحت چھِ گۄڈٕ اَصلی؟ پِچوٗٹری گلینڈَس تحت۔ پِچوٗٹری گلینڈَس ییٚلہِ کَتھ دی سِگنل؟ ہایپوتھیلمس۔ یہِ گٔے نا لِنک برابر أچھن سۭتۍ؟ أچھ دِن سِگنل دٮ۪ماغس، کَن دِن سِگنل دٮ۪ماغس، دٮ۪ماغ دی ہایپوتھیلمسس، ہایپوتھیلمس دی پِچوٗٹری گلینڈس، پِچوٗٹری گلینڈ دی کٔمِس؟ Adrenal glands. اَدٕ گژھِ سُچویشن أنٛدرٕ کھوژنٕچ کرٛییٹ۔ جلدی گژھان، بہٕ چھُس واریاہ تیز گژھان۔ یہِ چھا گژھان جلدی کِنہٕ اگر نٔروَس اِمپلس، سۄ ٲس جلدی؟ کیُل اَژُن، سٕژنہِ ترٛوٚک لاگُن، سۄ چھِ فاسٹ کِنہٕ یہِ چھِ فاسٹ؟ دُشوَے۔ سُہ چھُ فاسٹ، سُہ چھُ سُپر فاسٹ۔ یا اگر فاسٹ، سُہ چھُ سُپر فاسٹ۔ بیٚیہِ ٲس بیٛاکھ اَکھ، یُس مےٚ گۄڈٕنِکہِ دۄہ لِمِٹیشن ؤنۍ، تَتھ چھِ خاص تان گژھان اِنوالو۔ ییٚلہِ یہِ خوٗنَس منٛز پیوٚو، چھُ سٲرسٕے جسمَس دِوان خبر۔ سورُے جسم چھُ تیار گژھان سۄ کٲم کرنہٕ خٲطرٕ۔ یہِ گوٚوا کلیئر؟ یہِ اوس گۄڈٕنیُک ہایپوتھیلمس، تَمہِ پتہٕ چھُ دوٚیِم پِچوٗٹری گلینڈ۔ پِچوٗٹری گلینڈس چھُ دوٚیِم ناو ماسٹر گلینڈ۔ Master gland. کیٛازِ یہِ ووٚن مےٚ تۄہہِ اوٚتام تہِ، کیٛازِ چھِس وَنان ماسٹر گلینڈ؟ کیٛازِ کہِ یِہوٚے چھُ باقین اکثر گلینڈن کیٛاہ کران؟ کنٹرول۔ پرٛکرسرس مطلب گوٚو یِم یِمن کٲمن ہٕنٛز شروٗعات کرناوان چھِ۔ تِم چھِ اکثر گلینڈن یِہوٚے کران کنٹرول۔ Master gland. یۄس تہِ تِمن کٲم کران آسہِ، تِہُنٛد پرٛکرسر یا تِہُنٛد گۄڈٕنیُک ہارمون کتہِ پٮ۪ٹھ چھُ یِوان اصلی؟ Pituitary gland. مےٚ دِژ اوٚتام تہِ تۄہہِ مثال، ACTH، ایڈرینوکارٹِکوٹراپِک ہارمون۔ ییٚلہِ یہِ نیرِ گۄڈٕ، اَدٕ ترٛایہِ ایڈرینل گلینڈ ایڈرینیلِن تہٕ نار ایڈرینیلِن۔ اگر یہِ نیرِ، ہُتہِ نیرِ نہٕ۔ یا یِتھَے پٲٹھۍ چھُ گروتھ ریگولیٹنگ ہارمون، یُس تھایراکسِن پٮ۪ٹھ گژھان چھُ تیار۔ سُہ نیرِ تیٚلہِ، ییٚلہِ گۄڈٕ GH، growth hormone, نیرِ کَتہِ پٮ۪ٹھٕ؟ پِچوٗٹری گلینڈ پٮ۪ٹھ۔ یُس وۄنۍ یہِ پِچوٗٹری گلینڈ چھِ، اَتھ چھِ ترٛےٚ لوب۔ کٔژ؟ ترٛےٚ۔ اینٹیریَر لوب، مِڈل لوب تہٕ پوسٹیریَر لوب۔ اینٹیریَر لوب، انٹرمیڈیٹ لوب تہٕ پوسٹیریَر لوب۔ اینٹیریَر لوب، انٹرمیڈیٹ لوب تہٕ پوسٹیریَر لوب۔ اینٹیریَر لوبَس منٛز چھِ اکثر تِم ہارمونز اَتہِ نیران، یِم أمۍ سٕنٛز میٹابولِک تہٕ جنرل باڈی میکانزم کنٹرول کران چھِ۔ یِہوٚے زَن گروتھ ریگولیٹنگ ہارمون چھُ، ACTH چھُ، ایڈنوکارٹِکوٹراپِک ہارمون چھُ، FSH، follicle stimulating hormone چھُ، یا لیوٹینایزنگ ہارمون چھُ۔ توٚرا فِکرِ؟ یا تِم کینٛہہ پرٛکرسرز چھِ، یِم گونیڈوٹرافِنز چھِ، یِم ٹیسٹیز اووریزن چھِ ہارمونز ریلیز کرناوان میچورٹی خٲطرٕ، یِم سٲری ہارمون کَمہِ پٮ۪ٹھ چھِ نیران؟ پِچوٗٹری گلینڈ کہِ اینٹیریَر لوب پٮ۪ٹھ۔ کَمہِ پٮ۪ٹھٕ؟ پِچوٗٹری گلینڈ کہِ اینٹیریَر لوب۔ یُس انٹرمیڈیٹ لوب چھُ، انٹرمیڈیٹ لوب پٮ۪ٹھ نیران تقریباً اکھ ہارمون، تَتھ چھِ وَنان میلانوسایٹ سٹِمُلیٹنگ ہارمون۔ ییٚلہِ مےٚ اوترٕ تہِ کیٛاہ چھُ کران، سُہ چھُ کرناوان میلانوسایٹس کنٹرول۔ مطلب گوٚو، کٔمِس منٛز کوٗتاہ گژھِ رنٛگت چینج گژھٕنۍ، کلر۔ تہِ کیٛاہ مطلب گوٚو، یُتھُے أسۍ تاپس بیٚہوان چھِ، اَسہِ چھُنہ گژھان کٲم، کرٛیٚہنیٛار کھسان۔ سُہ کیٛاہ چھُ؟ اَسہِ منٛز چھِ سیل آسان، تِمن چھِ وَنان میلانوسایٹس۔ کیٛاہ چھِکھ وَنان؟ میلانوسایٹس۔ تِم چھِ اکھ کیمِکل بناوان، ریلیز کران، تَتھ چھِ وَنان میلانِن۔ میلانِن چھُ آسان بلیک اِن کلر جنرلی۔ میلانِن کیٛاہ چھُ آسان؟ یپٲرۍ یپٲرۍ یہِ ریلیز گژھِ، تپٲرۍ کیٛاہ چھُ کھسان؟ کرٛیٚہنیٛار۔ یہِ کَمہِ مۄکھٕ چھُ؟ تاکہِ اَسہِ گژھِ more and more heat absorb جسمس منٛز، بیٚیہِ گژھِ پروٹیکٹ انڈرلائنگ ٹِشوٗ، یعنی اَمہِ بۄن کُن یِم ٹِشوٗز، تِم کیٛاہ گژھن؟ پروٹیکٹ۔ وۄنۍ یِم گیشوم پہن آسان چھِ بٕتھِ، پرٛٲنۍ چھِنہٕ آسان زیادٕ کِہیٖنۍ، سفید چھِنہٕ آسان کِہیٖنۍ۔ ٹھیٖک، تِمن چھِ آسان یہِ میلانِن نیران پوٗرٕ پٲٹھۍ ٹھیٖک برابر۔ توٚرا فِکرِ؟ یعنی تِمن چھِ میلانوسایٹس ٹھیٖک، تہٕ یہِ میلانِن تہِ کیٛاہ چھُ نیران برابر۔ وۄنۍ یِم پرٛٲنۍ پہن چھِ آسان، سفید پہن چھِ آسان، تِمن چھُ یہِ میلنِن کیٛاہ آسان نیران؟ کم۔ یِم حظ زیادٕ سفید چھِ آسان۔ تِمن چھُ میلنِن نیران واریاہ کم۔ یِم حظ کرٛہِنۍ چھِ آسان واریاہ۔ تِمن چھُ زیادٕ نیران۔ تِمن چھِ آسان یہِ میلنوسایٹس ایٚکٹِو۔ توٚرا فِکرِ؟ اَمیُک تہِ کنٹرول کَتہِ نَس؟ اَمیُک کنٹرول کَتہِ نَس؟ پِچوٗٹری گلینڈ کِس انٹرمیڈیٹ۔ گوٚو کلیئر؟ اَمہِ پَتہٕ یُس وۄنۍ ترٛیٚیِم لوب چھُ، پوسٹیریَر لوب، تَتہِ چھِ نیران زٕ ہارمون، آکسیٹوسِن تہٕ واسوپریسِن۔ آکسیٹوسِن تہٕ یِم چھِ یاد تھاوٕنۍ۔ آکسیٹوسِن تہٕ واسوپریسِن۔ تہٕ جنرلی یُس یہِ لاسٹ لوب چھُ، یہِ کیٛاہ کٲم چھُ کرناوان؟ یہِ چھُ کرناوان کنٹریکشن آف مسلز۔ دھیان تھٲیِو مےٚ کُن۔ کیٛاہ کرناوان؟ At the time of labour. At the time of labour. تۄہہِ چھو پَے، یُتھُے بَچہٕ زٮ۪وان چھُ نا، یۄس تہِ کانٛہہ فیٖمیل آسان چھِ، جانوَرَن ہٕنٛز فیٖمیل ٲسِن یا اِنسانَن ہٕنٛز فیٖمیل آسہِ، یِمَن چھِ ڈیولپ گژھان بَچہٕ زٮ۪نہٕ وِزِ اَکھ پین، تَتھ وَنان لیبر پین۔ کیٛاہ چھِ وَنان؟ Labour pain. Labour pain یُتھُے سٹارٹ گژھِ، تَمہِ پَتہٕ گژھن یوٗٹرَسٕکۍ وال گژھٕنۍ کنٹریکٹ۔ یوٗٹرَس کیٛاہ گژھِ گژھُن؟ کنٹریکٹ، تاکہِ ڈیلیوری گژھِ۔ سۄ کنٹریکشن چھُ تَمہِ وِزِ کُس کرناوان؟ آکسیٹوسِن، یِہوٚے پِچوٗٹری گلینڈُک پوسٹیریَر لوب۔ کُس کرناوان؟ آکسیٹوسِن، یعنی پوسٹیریَر لوب کَمیُک؟ Pituitary gland. ترٛیٚیِم، یہِ چھِ کرناوان تَمہِ ساتہٕ کنٹریکٹ یوٗٹرَس والَس تہٕ بَچہٕ چھُ گژھان ڈیلیور۔